اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ڈِیَر سٹوٗڈنٛٹس، آز پرو أسۍ بیٛاکھ اکھ ٹاپِک یتھ ناو چھُ سلوٗشن۔ تہٕ اتھ منٛز چھِ أسۍ ترٛےٚ یِم ٹٔرمٕز یِوان، سلوٗشن، سالوینٹ تہٕ سالیوٗٹ۔ گۄڈٕنیتھٕے وٕچھو أسۍ سلوٗشنس مُتعلق، سلوٗشن کیٛاہ گوٚو۔ A solution is a homogeneous mixture of two or more substances. دَپان یُس اکھ سلوٗشن چھُ آسان، یہِ ہسا چھُ ہوموجیٖنس۔ ہوموجیٖنس ووٚن مےٚ تۄہہِ راتھ، سُہ مِکسچر ییٚمِچ composition throughout the sample same روزِ، تَتھ چھِ أسۍ وَنان ہوموجیٖنس مِکسچر۔ تہٕ یُس یہِ سلوٗشن چھُ آسان، یہِ تہِ چھُ آسان اکھ ہوموجیٖنس مِکسچر دۄیو کھۄتہٕ زیادٕ سبسٹنسن ہُنٛد بنیومُت۔ سوری۔ تہٕ أسۍ چھِ وٕچھان ایٚگزامپٕل، اگر أسۍ وٕچھو، أسۍ چھِ بَناوان لیٚمبۍ ترٛیش، تَتھ منٛز چھِ اَسہِ پٮ۪وان کھنٛڈ، لیوٚمب پٮ۪وان تہٕ آب پٮ۪وان، سِمپٕل آب پٮ۪وان، یا شربت چھِ أسۍ بَناوان۔ یِم گٔے ایٚگزامپٕلز آف سلوٗشن۔ اگر أسۍ وٕچھو، اگر أسۍ نِمو اکھ لیوٚمب، لیوٚمب ترٛاوو أسۍ آبَس منٛز، سوری، تہٕ لیوٚمب ترٛاوو أسۍ آبَس منٛز تہٕ بیٚیہِ چھِ أسۍ اَتھ ترٛاوان کھنٛڈ یا أڑۍ چھِ ترٛاوان نوٗن، یہِ چھِ بَنان اَکھ سلوٗشَن۔ تہٕ یہِ چھِ ہاوان اَسہِ یِم ہسا پارٹِکَلٕز آف شوٗگر چھِ، کھنٛڈٕکۍ یِم پھٔلۍ چھِ، یِم پارٹِکَلٕز چھِ، یِم أسۍ کَتھ منٛز چھِ ترٛاوان؟ اَتھ آبَس منٛز، بیٚیہِ اَتھ لیٚمبِس منٛز۔ یہِ چھُ چوٗنٛکہِ گژھان پوٗرٕ ڈِزالو اَتھ منٛز، کھنٛڈ چھُنہٕ روزان ڈِزالو کِہیٖنۍ۔ تہٕ أمۍ بَنوو اَکھ سلوٗشَن۔ گوٚو، یُس یہِ لیٚمبۍ ترٛیش بَنے، یہِ بَنے اَکھ سلوٗشَن۔ کیٛازِ؟ اَتھ پیوٚو لیوٚمب منٛز، اَتھ پیوٚو کھنٛڈ منٛز، اَتھ پیوٚو سِمپٕل آب منٛز۔ گوٚو، تِم سبسٹنسز یِم ہسا سلوٗشَن بَناوَن، یِمَن چھِ أسۍ وَنان components of solution. For example نِمہٕ بہٕ یِہوٚے کہِ اگر أسۍ بَناوو یہِ لیٚمبۍ ترٛیش، اَتھ پیوٚو کھنٛڈ، اَتھ پیٚیہِ لیوٚمب، اَتھ پیوٚو آب۔ گوٚو، یُس لیوٚمب، آب تہٕ کھنٛڈ چھِ، یِمَن وَنو أسۍ کمپوننٹس آف سلوٗشَن۔ یِم گٔے تِم چیٖز یِم ہسا اَتھ سلوٗشَنَس بَناوان چھِ۔ تہٕ یُس یہِ سلوٗشَن چھُ، یہِ چھُ جنرلی دۄیہِ ٹایپٕکۍ۔ أکِس چھِ أسۍ وَنان سالوینٹ، یہِ چھُ بَنیومُت دۄن، مطلب، کمپوننٹن ہُنٛد۔ أکِس چھِ أسۍ وَنان سالوینٹ تہٕ بیٚکِس چھِ أسۍ وَنان سالیوٗٹ۔ سالوینٹ کیٛاہ گوٚو تہٕ سالیوٗٹ کیٛاہ گوٚو؟ سالوینٹ گوٚو a component which is present in large amounts is called solvent. سُہ کمپوننٹ، سُہ جُز یُس ہسا موجوٗد آسہِ لارج اماؤنٹس، مطلب زیادٕ کوانٹِٹی منٛز آسہِ موجوٗد، تَتھ چھِ أسۍ وَنان سالوینٹ۔ تہٕ سولیوٗٹ گوٚو the component which is present in lesser amount. سُہ کمپوننٹ یُس لیسر اماؤنٹس منٛز پریزنٹ آسہِ، تَتھ چھِ أسۍ وَنان سولیوٗٹ۔ گوٚو، یِم گٔے ترٛےٚ ٹٔرمٕز چھِ یِم، سلوٗشن، سالوینٹ تہٕ سولیوٗٹ۔ سلوٗشن چھِ أسۍ وَنان ییٚلہِ دۄیہِ کھۄتہٕ زیادٕ سبسٹنس رَلان، تِم ہسا بَناوان سلوٗشن۔ فار ایٚگزامپٕل، کھنٛڈ ترٛوو اَسہِ آبَس منٛز، یہِ تہِ بَنیو اَکھ سلوٗشن، لیوٚمب ترٛوو آبَس منٛز، بیٚیہِ ترٛوو کھنٛڈ، سُہ تہِ بَنیو اَکھ سلوٗشن۔ سالوینٹ گوٚو، وۄنۍ یُتھُے یہِ بَنیو، چوٗنٛکہِ یُس یہِ سلوٗشن چھُ، یہِ چھُ بَنیومُت کینٛژَن کمپوننٹن ہُنٛد۔ مینلی چھُ یہِ دۄن کمپوننٹن ہُنٛد آسان بَنیومُت، اَکھ گوٚو سالوینٹ، بیٚیہِ گوٚو سولیوٗٹ۔ تہٕ سالوینٹ گوٚو سُہ کمپوننٹ یُس پریزنٹ آسہِ لارج اماؤنٹس منٛز۔ سلوٗشنس منٛز یُس کمپوننٹ لارج اماؤنٹس منٛز آسہِ، تَتھ وَنو أسۍ سالوینٹ۔ تہٕ سولیوٗٹ یُس لیسر اماؤنٹس منٛز آسہِ، تَتھ وَنو أسۍ سولیوٗٹ۔ یُس یہِ سولیوٗٹ چھُ، یہِ سبسٹنس، یہِ چھُ ڈِزالو کران، ڈِزالو تہٕ بیٚیہِ سالوینٹ چھُ سبسٹنس یَتھ منٛز ڈِزولیوشن چھِ ٹیک گژھان۔ گوٚو، سولیوٗٹ گوٚو سُہ سبسٹنس یُس ڈِزالو گژھِ، تہٕ سالوینٹ گوٚو سُہ چیٖز یُس پانَس منٛز ڈِزالو کرِ۔ فار ایٚگزامپٕل، اگر أسۍ نِمو آب، آب چھِ کَتھ منٛز کران ڈِزالو؟ آب چھِ کران پانَس منٛز ڈِزالو، کھنٛڈَس کران، نوٗنَس کران۔ گوٚو، یُس یہِ آب چھِ، یہِ گوٚو سالوینٹ، تہٕ یُس یہِ چھُ، یہِ بَنیو سولیوٗٹ، شوٗگر بَنیو سولیوٗٹ۔ اگر أسۍ فار ایٚگزامپٕل کھنٛڈ اَنو، ترٛاوو أسۍ أکِس بیٖکرَس منٛز، مطلب گِلاس اَکھ نِمو أسۍ، تَتھ منٛز ترٛاوو کھنٛڈٕکۍ کرٛسٹَلٕز، پٮ۪ٹھٕ ترٛاووس آب تہٕ پَتہٕ کَرو یہِ ڈِزالو۔ چوٗنٛکہِ کھنٛڈ چھُ گژھان پوٗرٕ ڈِزالو، یہِ چھُ بَنان اَکھ سلوٗشَن۔ اَتھ منٛز چھُنہٕ کانٛہہ تہِ ریزِڈیوٗ روزان پَتھ کُن، مطلب کانٛہہ تہِ کرٛسٹَل چھِنہٕ اَتھ روزان۔ اَتھ منٛز چھِ، یُس شوٗگر چھُ، یہِ چھُ سولیوٗٹ، یُس واٹَر چھُ، یہِ چھُ سالوینٹ۔ تھوٚومو مےٚ تۄہہِ ییٚتٮ۪تھ۔ شوٗگر چھُ، کیٛازِ یہِ چھُ سولیوٗٹ، یہِ چھُ پانَس منٛز، یہِ چھُ اَتھ منٛز ڈِزالو گژھان۔ یُس آب چھُ، سُہ سالوینٹ، یہِ چھُ اَتھ کران پانَس منٛز ڈِزالو۔ سولیوٗٹ گوٚو کھنٛڈ، کھنٛڈ ترٛوو اَسہِ آبَس منٛز، چھُنہ؟ اَتہِ بَنیو سلوٗشَن۔ گوٚو، یُس سولیوٗٹ چھُ، یہِ چھُ شوٗگر، یہِ چھِ أسۍ ترٛاوان کَتھ منٛز؟ سالوینٹَس منٛز۔ گوٚو، سالوینٹ آسہِ زیادٕ اماؤنٹَس منٛز، یُس سولیوٗٹ چھُ، سُہ چھُ آسان کَم اماؤنٹَس منٛز۔ أسۍ ما ترٛاوو کھنٛڈ تہٕ آب برابر؟ نہ، أسۍ چھِ کھنٛڈٕ چمچہٕ یا زٕ چمچہٕ ترٛاوان۔ آب گِلاسَس منٛز چھِ أسۍ ترٛاوان کھنٛڈٕ چمچہٕ۔ گوٚو، سولیوٗٹٕچ کنسنٹریشن یُس چھِ، سۄ ہسا چھِ کَم، مگر سالوینٹٕچ چھِ زیادٕ، سالوینٹ چھِ آب۔ گوٚو، یُس یَتھ ڈِزولیوشن ٹیکٕس پلیس، یُس پانَس منٛز ایبزارب کَرِ، تَتھ چھِ أسۍ وَنان سالوٮ۪نٛٹ، یُس اَتھ منٛز گژھِ ایبزارب، تَتھ چھِ أسۍ وَنان سولیوٗٹ۔ یِمَن سلوٗشنَن چھِ أسۍ وَنان ٹرٛوٗ سلوٗشَنٕز۔ کِمَن؟ یُس أسۍ بَناوان چھِ، کیٛازِ یِم پارٹِکَلٕز آف سلوٗشَن چھِ آسان، یِم چھِ آسان واریاہ سمال سایز آسان، لیس دین آسان 10 raised to the power -7 centimeter۔ اَمہِ پَتہٕ تہِ وٕچھو تُہۍ، مطلب، اَمہِ پَتہٕ تہِ چھِ باقٕے سلوٗشَن چھِ یِوان، واریاہ ٹایپٕس آف سلوٗشَنٕز ہسا چھِ، لایک کامن سلوٗشَن چھِ أسۍ وٕچھان، سالِڈ سولیوٗٹٕس چھِ، لِکوِڈ سالوٮ۪نٛٹٕس چھِ۔ یِتھَے پٲٹھۍ اگر یِہوٚے ایٚگزامپٕل أسۍ نِمو، شوٗگر چھِ أسۍ ڈِزالٕو کَران آبَس منٛز، بَناوان چھِ شربت۔ تہٕ سولیوٗٹٕس یِم ہسا چھِ، یِم چھِ لِکوِڈٕس یا گیسِز، یِمَن چھِ أسۍ سارنٕے وَنان لِکوِڈ سلوٗشَنٕز۔ اگر أسۍ وٕچھو، أسۍ چھِ بَناوان بیٛاکھ سلوٗشَن، تیٖلَس تہٕ آبَس چھِ أسۍ بَناوان، یا کاربن ڈاے آکسایڈ چھِ ڈِزالٕو آبَس منٛز گژھان۔ یہِ چھِ example of gas and liquid solutions۔ گوٚو، اَسہِ چھُنہٕ اِن ڈِٹیل یوٗت گژھُن کینٛہہ کہِ تۄہہِ چھُو یِمَے ترٛےٚ پَرٕنۍ، سلوٗشَن کیٛاہ گوٚو، سالوٮ۪نٛٹ کیٛاہ گوٚو تہٕ سولیوٗٹ کیٛاہ چھُ۔ تہٕ مےٚ چھُ اُمید کہِ تۄہہِ آسیو آمُت یہِ سَمٕجھ۔ السلام علیکم۔